موبائل سے مہراج ملک کا فوٹو ہٹا دیا گیا۔ آخر وجہ کیا ہے، اس ویڈیو میں ہم ضرور سنیں گے۔ آج تک کور لگاتے آئے اور آج ہٹاتے گئے، آخر وجہ کیا ہو گئی؟ نہ شریف صٲب، کیٛازِ چھُون یہِ مہراج صٲبُن فوٹو اَتھ وۄنۍ تُہۍ تُلان؟ یارا، اَسہِ اوس أمِس سۭتۍ پیار محبت۔ أسۍ ہسا ٲسۍ ووٹ کران، أسۍ ٲسۍ سپورٹ۔ یہِ دی اَسہِ غریٖبن تہِ نظرا۔ ییٚتہِ چھِ سٲنۍ روڈ، یہِ دڑا شِرشی روڈ، اَتھ چھِ سۄ حالت خراب۔ اَسہِ وَنیٛاس مےٚ، وَلہٕ سا دِ اَتھ نظرا، اَتھ ترٛاوناو بلیک ٹاپ۔ نہ آو اَتھ روڈَس نظرِ، نہ آو اَسہِ غریٖبَن نظرِ، یارا۔ کیٛاہ کَرو وۄنۍ؟ بہٕ چھُس تُلنُے یہِ۔ وۄنۍ کیٛاہ، وۄنۍ تھٲیِو نہ تیٚلہِ فوٹو أمۍ سُنٛد اَتھ پٮ۪ٹھ۔ آ یارا، کَتہِ تھاوون یارا؟ اَسہِ اوس واریاہ بروسہٕ أمِس پٮ۪ٹھ یارا، تہِ چھُنہٕ سٲنۍ بوزنٕے یارا، یور یِونٕے نہٕ۔ نہ حظ، آز کَتہِ بَلہٕ چھُ یہِ؟ آز نَے۔ کیٛاہ پَتہ یارا، پَتہٕ ہے چھُنہٕ کوٚت چھُ گژھان کیٛاہ، باقیَن کانسٹِچُوَنسین، یورٕ چھُ گژھان، جوٚمہِ چھُ گژھان، سرینگر چھُ گژھان، کشتواڑ کَتہِ تہٕ یہِ آو یور شِرشی کُن تہِ۔ نہ، یور آو نہٕ کِہیٖنۍ نہٕ۔ یور کَتہِ آو نہٕ، آیاو جیلہٕ ٹھوٚکنہٕ برونٛٹھ تہِ آیاو نہٕ یور۔ پَتہٕ ترٛووُکھ یَلہٕ، پَتہٕ آو نہٕ بیٚیہِ یارا۔ نہ، وۄنۍ کیٛاہ چھُ؟ تُہۍ زَن، تۄہہِ چھُو سا دِتمٕتی نہٕ زَن ووٹ، چھِ تِتھُے ہیوٗ باسان زَن چھُ۔ باسان حظ زَن چھِس نہٕ حظ دِتمٕتی ووٹ۔ موبائل سے۔